نمستے عزت ماب وزیر اعظم میون سوال چھ یہ زی سماجس مز کیوتھ ویوہار گچھے بچن ہند آسن شکریہ محترمہ جناب وزیر اعظم صاحب طالب علم ہند کیا ویوہار گچھے سماجس اندر آسن یہ چکر سے پرسن یتھان مے باسان یہ گچھا کہ بدل انداز تہ انمان وچن یون اس کم سماجچ کت چھ کران سون حلقہ چھا سو یت سمکھان تو کینسس کالس کت کران پنس بچس کن کھت ویوہار تہد ہرگت تھی تمس کن جائیں نن وور گھن باپت ونو سہ مانے اش ٹوت کن نما پوز حقیقت یہ زی تھون سہ پنس گرس تام محدود مچھ ونکن ٹھیک پہ یاد زی مے کرے ات متعلق کت میانے خیال اس سہ پریشا پہ چرچہ اخ پروگرام مے ونو زی والدین پز پنس بچس دہم یا بہم جماعت پاس کرت کی پونس دت تمس ون زی سہ کر پنس ریاست من کیسن جائن ہند سر تو تت تل کی فوٹو تو بی لکھ تم فوٹون بن کن کی زانکاری تھی گھون سہ کن زون سوزن تھی وچو پانے زی سہ یہ گھر واقع کیچت یل تس اصلیت برہ کن یہ تس مز اعتماد پد ہرگہ سہ بہم جماعت پران چھ تس ونو ریاست نبر گھن باپت تمس ونو یہ تی چی ٹے پونس ست چی ریزرویشن ور ٹرین مز گھن تو چی یوت سامان تو کھین چین سفر باپت ست گس کر وارہن جائن ہند سر تو واپسی پہ ون اس کیا وچت پنس سفرس دوران پنن بچن گھ اکثر آزمائش تو جانچ کریں بچہ گھ سماج کن مختلف ورگن سمکھن باپت آماد کرن تمس گھت ہو سوال ترن آیا سہ سمکھو پنس سکول کس تس لڑکس یم کبڈی مقابلس اندر بہترین پاٹ گند تمس ونو زمس کھلاڑی سند گھر گھت سمکھ تس امس ونو تمس طالب علمس تہ سمکھ یم سائنس مالس مز تعریفن لائق کارکردگی ہو پنس بچس گھ بڑھن تو واش کڑنے مکھ موقع فراہم کرن امس پہ مت ٹھسو پن مرضی تو امس مہ لگو ٹھاک ہرگاہ کم ون پن پومبرن شوبہ وردی لاگن تیل کیا زن بن ات مزہ کھانا ٹھوس کت یہ ممکن اس پن بچن واش کڑنے دن تم نوین نوین جائن تو منزلن کن نین تو کن وز تم پان تیت گھن یل لکٹ چھٹین من ماتامال تو باقی رشتہ دارن ہن گھان وجہ کیا اس ات پن اخ مزہ تو مطلب زندگی چھ بناون یوان اس پزن پن بچے پنن حلقن تام بند تھاوین اس پز تہنز اہمیت وہراوین تو وگناوین اس پز یم کچھ ہن خیال تھاون زی سینس بچس لارن بر عادت سو روزن پنس کمرس تام محدود یت تمس کنیک تمہ تہ روزن یمن چیزن نش چھ ہیس روزن گوڑ گوڑ چھ سون بچہ پنن یارن تہ دوستن ست آسان گندان مخول کران تو ون چھ تم یہ سوری تروت والدین پز یتھن چیزن فوری طور سنن تو واتن بچہ چھ خدائی سند طرف دن آمت اخ عظیم نعمت تو یہ سن ذمہ داری اس رچھو تو پھانپلاو تم ہرگاہ اس مز یہ جذبہ آس تیل نیرن امک رت تہ جان نتیجہ ہرگاہ تہ مز یہ احساس گنہ زی چھ میون نیچو او سب یہ بہ امس ون تہ چھس مان تو چھس مے ہو بن تو یہ مے کور تی چھ امس تہ کرن تت صورتس مز چھ خرابی باقی یوان او سب چھ ضروری زی امس گھ جائز جائز پاٹ یلگ یہ تراونہ ین تو گھس زندگی مز مختلف کامہ کرنچ آمادگی پد کرنہ ین
مثال پٲٹھۍ کُنہِ وِزِ چھِ سۄرفہٕ تماشہٕ کرن وٲلۍ تۄہہِ نِش یِوان پنٕنٮ۪ن بچن ٲسِو دِوان تِمن نِش گژھنہٕ یُتھ تِمن مُختلِف سوال کٔرِتھ زانکٲری پراون مِثالہِ پٲٹھۍ تِم کَتہِ چھِ روزان تِم کیازِ چھِ یہِ کٲم کران بچن ہُند حلقہٕ گژھِ کھولنہٕ یُن تہٕ تِم گژھن نہٕ کرنہٕ یِنۍ تِمن واریاہ زیادٕ آزٲدی دِنۍ تِمن کٔرِو موقعہٕ فراہم یُتھ تِم سٮ۪ٹھاہ مضبوط تہٕ با اختیار بنن شُکریہ